السلام علیکم ورحمۃ اللہ وبرکاتہ دوستو تہ چھو پائی کیندہ برونٹ گو سیبک بڈگمس من گو واقعہ اخ اس واقعہ زن کی رت برونٹ گو نبر یت من آفتاب خانن پن گرل فرینڈ مار تمس کرن پنچہ ٹکر کھت زیادہ تہ وچت تہ یاد تھت کور آز کشیر من تہ اک درندن اک ذلیل انسان اکس موسوم بچی ہند قتل بےرحمی سان تہ چھو سارے پتہ یم انسیڈنٹ نبرم سٹیٹن من گھن آج کشیر من برابر تی گھن تُہۍ ٲسِو سونٛچان آز گوٚو کٔشیٖر منٛز أمِس کورِ ہُنٛد قتل دُبارٕ گژھِ نہٕ کٔشیٖر منٛز یُتھ اِنسِڈنٛٹ زٕہٕنۍ یہِ چھُ تۄہہِ بوٗل خیال اگر نہٕ آز أمِس دٔرِندَس أمِس ذٔلیٖل اِنسانَس أمِس بدبخت اِنسانَس آو آز کھُلے عام سزا دِنہٕ کٔشیٖر منٛز گژھِ دُبارٕ گژھن کٔشیٖر منٛز اَمہِ کھۄتہٕ بٔڑ اِنسِڈنٛٹ یہِ اکھ اِنسِڈنٛٹ آسہِ نہٕ تِمن اِنسِڈنٛٹن نِش مُجرٲے اگر نہٕ آز أمِس بدبختس کھُلے عام آو سزا دِنہٕ تُہۍ ٲسِو سونٛچان أمۍ ذٔلیٖلن کٔر خٲلی یِہُنٛد خان وُجاڑ أمۍ کوٚر یِہُنٛد خان تہِ وُجاڑ أمۍ کوٚر پَنُن خان تہِ وُجاڑ یہِ چھو تۄہہِ سارنٕے پَتہ ییٚمۍ أکِس اِنسان سُنٛد قتل کوٚر بیٚیہِ تہِ یِتھ کٲٹھۍ بےرحمی سان تٔمۍ کوٚر پوٗرٕ اِنسٲنیتُک قتل بہٕ چھُس کٔشیٖر ہِنٛدٮ۪ن لُکَن گُزٲرِش کَران خصوٗصاً اَمہِ علاقہٕ کٮ۪ن لُکَن چھُس بہٕ گُزٲرِش کَران آز ؤسِو تُہۍ پنٛنٮ۪ن زنٛگَن پٮ۪ٹھ أمِس لٔڑکی دیٛانٲیِو اِنصاف بیٚیہِ أمۍ سٕنٛدٮ۪ن گَرِکٮ۪ن آز گوٚو أمِس سۭتۍ یہِ واقعہ پَگاہ ہیٚکہِ کٲنٛسہِ سۭتۍ تہِ گٔژھِتھ یُتھ ذٔلیٖل اِنسان مطلب یۄس حرکت أمۍ کٔر یہِ اوس کھُلے آمُت یہِ ضلالت کٔرِتھ قتل کَرُن یہِ چھو تۄہہِ سارنٕے پَتہ أمۍ کوٚر قتل أمِس لَگہِ سزا أمِس لَگن 14 ؤری سزا تِم گٔے نہٕ 14 ؤری کینٛہہ تِم گٔے کالہٕ پگاہ چھِ تِم یِوان 7 ؤری مُجرا ٲخٕر تہٕ یِم نفر گژھِ بیٚیہِ تہِ یَلہٕ یۄس لٔڑکی مٲر یۄس لٔڑکی وٕنکٮ۪ن مٲنٛزِ اَتھٕ دٲرِتھ ٲس ییٚمِس بِچارِ خانٛدر اوس سۄ کٔر أمۍ قتل سۄ آیہِ نہٕ دُبارٕ واپَس زٕہٕنۍ بیٚیہِ أمِس لٔڑکی ہِنٛدٮ۪ن گَرِکٮ۪ن روٗد أمِس کورِ ہُنٛد وُمرِ سُمب تٮ۪نٛگُل بیٚیہِ چھُس بہٕ ٲخرَس پٮ۪ٹھ جے کے پُلیٖس بڈگامَس دِلہٕ سۭتۍ سلوٗٹ کَران تِکیٛازِ تِمو کٔڑ کینٛژھن گَنٹَن منٛز کوٚڑ تِمو قٲتِل تہِ نوٚن بیٚیہِ مطلب تٔمۍ سٕنٛز تٔمِس لٔڑکی ہِنٛز لاش تہِ ژھٲنٛڈ تِمو کینٛژھن گَنٹَن منٛز یِتھِس پُلیٖسَس چھُس بہٕ مطلب دِلہٕ سۭتۍ سلوٗٹ کَران بیٚیہِ چھِ اَسہِ اُمید یِتھ کٔنۍ یِمو قٲتِل کینٛژھن گَنٹَن منٛز نوٚن کوٚڑ تِتھَے کٔنۍ دیناوَن یِم أمِس لٔڑکی ہِنٛدٮ۪ن گَرِکٮ۪ن تہِ اِنصاف أمِس لٔڑکی تہِ دیناوَن اِنشاء اللہ ضروٗر تہٕ ضروٗر اِنصاف باقٕے ویٖڈیو کٔرِتھ زیادٕ سے زیادٕ شِیَر دِیِو اِجازت اللہ حافِظ